آ موٗزا پانو۔ ہاے کیٛاہ گوٚو؟ آے۔ واے۔ مار سا وۄنۍ گُزران چیٖنی مُسافِر آو۔ ییٚتہِ سانہِ کٔشیٖرِ منٛز راتہٕ ڈیبی۔ نتہٕ کم مُسافِر، ییٚتہِ لال چوک کوتُر چھُ بٔرِتھ، تِمو زنٛگہٕ ژَٹیو، نَرِ دَدیو سۭتۍ، تِمو اِنفیکشن پھٔہلو، وۄنۍ آو یہِ چیٖنہٕ پٮ۪ٹھٕ، اکھ کھٔتۍ یہِ پھیپھڑ کَرٮ۪ن۔ تا میانہِ خۄدایا، ہیا وَنٛزٕ مایا چشمہٕ، ژےٚ چھُ ووٚنمُت آدم بستن منٛز چھُ شِر۔ ہے، مےٚ میون ناو اورَے ووٚن، کاکا، ٹاٹا، رارا، گولا، کانٹرا۔ آ لوٚگُس ہے بلایہِ، مےٚ کوٚر، ہاں؟ ژےٚ یی وۄنۍ کٲشُر چینل، سۄ تہِ صاف۔ اے کیٛاہ گوٚو، مے کیٛاہ گوٚو؟ ہتا میانہِ خۄدایا، اے ژٕ چھُکھا دُلہٕ رۄبُل کریٖما، اے یہِ کوٚت ژےٚ چھے نقشے بدلومُت، ژےٚ چھے بنومُت خاص یِمے ویا رۄبُل کریٖمو۔ اے تِمن چھے بلڈوزر بُتھِس لوگمُت۔ ایا لوٚگُس ایا میانہِ دُلا۔ ایا ہتا ظُلمہ تہِ ہتا مےٚ توٚر فِکرِ۔ یُتھُے ژٕ درٛاکھ، مےٚ پیوٚو یاد، اَتہِ چھُ کرٛیک ڈاوُن۔ مگر بہٕ کِتھ پٲٹھۍ وَنَے، مےٚ اوس یورٕ دود، عطا خۄدایا، آیا۔ عطا خۄدایا، ژےٚ چھے شوٚوُے ڈولمُت۔ ژےٚ ما چھے بلڈوزر لوگمُت بُتھِس، عطا خۄدایا۔ آیا، ژےٚ چھے یَپٲرۍ بنٛڈ ہیوٗ کھولمُت گٔلِتھ، عطا خۄدایو۔ نہ حظ، کوٚر کیٛاہ دانن سۭتۍ حظ گِنٛدان؟ ڈیڈی، بہٕ ٲسٕس بِہِتھ، مےٚ دوٚپ یوٚتانٮ۪تھ کَرٕ بہٕ أتھۍ کُنَتھ۔ پانَے کٕڑان چھِ دانن پھٔلۍ۔ ڈیڈی، مےٚ چھُنہ کِہیٖنۍ ہیٚچھُن۔ ریشا! ریشی! کیٛاہ حظ خۄجہِ صٲب؟ یہِ کیٛاہ نازٕ کوٗر کٕڑان پانَے دانن پھٔلۍ، ژٕ کَتہِ ہا؟ بہٕ اوسُس تٔمِس سبزی رَنان اوسُس۔ ییٚمہِ ساتہٕ مےٚ ووٚنُے، تَمہِ ساتہٕ ووٚنُکھ کِچنَس منٛز اوس سبزی رَنان۔ خبر کر بَرَتھ بَچو أتھۍ پریشر کُکرَس پٮ۪ٹھ کَرَے ڈَکھنہٕ بنٛد۔ سٹیٖم دِمَے سۄ، کَنہٕ کِنۍ گژھِ دُہ نیرُن۔ نیرو، نیرو بازر ییٚمے دَوُن۔ اکھ اَن پیپسی، کولڈ ڈرٛنک، لِمکا، سورُے گژھِ میٛانہِ کورِ برونٛٹھ کُن واتُن۔ نیر چل۔ روز چھُ خۄجہِ صٲب ہرتال، کرفیو حظ چھُ اَپٲرۍ۔ آ، ہرتال مچوو۔ نیرو، نیرو، نیر تہٕ بہٕ میٛانہِ وٕچھو تَل۔ ڈیڈی، مےٚ اوس نہٕ گژھُن شاپنگ کرنہِ۔ ژےٚ پتہ چھے، مےٚ چھُ ویسہِ خانٛدر۔ ادا نازٕ گوٗری، ہرتالہٕ، کرفیو، سُہ گوٚو غریٖبن غُرباتن۔ اکبر ٹھیکدرس نہٕ کینٛہہ۔ بوٗزتھے؟ أسۍ گٔے رۄپیہِ وٲلۍ۔ دپان، جب زر پاس ہوتا تو بن جاتا سب رشتہ دار، جب زر پاس نہیں ہوتا ٹوٹ جاتا جو رشتہ خاص ہوتا ہے۔ اَسہِ نِش کیٛاہ چھُ؟ کرفیو ٲسۍ دِنۍ ڈھیٖل، ژٕ بَرَتھ بہٕ گاڑِ تہٕ نِمَتھ لال چوک۔ یہِ ژےٚ خۄش گژھی، تہِ اَن تہٕ ژےٚ کَم غم چھُ ییٚتہِ؟ ریشا، ریشی۔ کیٛاہ حظ خۄجہِ صٲب؟ ترٛاو چایہِ کپ جورا اورٕ۔ یُتھ کال ژٕ ڈیڈی چاے اَنہِ نا، تیُتھ کال کھےٚ ژٕ دٲن پھٔلۍ۔ آ۔ ژےٚ چھِی نا پَتہٕ ژاس یِوان۔ صحیح، صحیح چھُ۔ بَڑٕ اَصٕل چھُ۔ یِم گژھن آسٕنۍ ہُم کوبٕکۍ دٲن، ژٕ چھُکھ تِم کٲشِرۍ دٲن۔ یِم ہا ٲسۍ أمی ریشن أنۍمٕتۍ، بہٕ کَتہِ اَنہٕ ہا؟ آ سا، آ سا، ٹھیٖک کوٚرُتھ۔ دوٚپمَے، ژٕ مہٕ گابر۔ میون خۄداوندِ کریٖم کرِ رحم۔ دَپان پگاہ تُلن کرفیو، أتی نِموتھ ژٕ ہسپتال۔ ٹاٹھیا، دَپان لال چوکس منٛز چھِ فایرِنگ گٔمٕژ۔ یہِ حظ زیٖٹھِو ہرتال۔ تہٕ وۄنۍ حظ چھَنہٕ پتہ کۭتِس کالس پٮ۪ٹھ پیٚیہِ یہِ کتھ۔ دوٚپمَے، مےٚ کوٚر تَتہِ سوٗر۔ مےٚ چھُ باسان، بہٕ ما مَرٕ۔ یَپٲرۍ ہسا دوٚپمَے، سُہ پیٖر صٲبُن توٚبرُک کَتہِ چھُ تھوٚومُت؟ صُبحٲے پٔرٕم نٮ۪ماز۔ نٮ۪ماز پٔرِتھ تہِ کھیوٚم توٚبرُک۔ اَکھتُے ترٛووُم سُہ تٲویٖز تہِ نٲلۍ۔ ٹھٔہرِو موجی، بہٕ اَنہٕ أنٛدرٕ دۄدٕ گِلاس۔ گوٚبرا، لٔج سا بَلاے۔ سُہ کیُتھ گٔیو دۄد؟ سُہ مۄکلیو کالَے۔ ہاے، بٔلۍ گٔیوس بہٕ راتھ أمِس ٹھیکہٕ دَرَس نِش۔ مےٚ گوٚو تَوَے ژیر پَہَن۔ گۄڈٕ حالاتَن پٮ۪ٹھ کیٛاہ بھروسہٕ چھُ؟ بہٕ کَرٕ اَکھ چیٖز، بہٕ ہا نیرٕ نٮ۪بَر، بہٕ وَنہٕ یِمَن پُلسہٕ والٮ۪ن، مےٚ چھِ خانٛدارِنۍ سَخ بٮ۪مار، مےٚ دیٖتو ہسپتال گژھنُک اِجازت۔ ٹاٹھیا، مےٚ نہ حظ چھُنہٕ باسان تِم کیٛاہ ترٛاوَن۔ ہتا وَننَس منٛز کیٛاہ حرج چھُ؟ دِوٕ اِنصاف گژھکھ۔ دوٚپمَے، حالات چھِ واریاہ خراب۔ اور مہٕ نیر، بہٕ کَرٕ دَگ برداش۔ دُشمَنَس بد کَتھ، اگر ژےٚ اوسُے کینٛہہ، أسۍ کَتھ لَگو؟ ژےٚ چھے میٛٲنۍ نِدری، ژٕ مہ ہار ہٮ۪متھ۔ وَننَس منٛز کیٛاہ حرج چھُ؟ بہٕ وَنَکھ ییٚکیٛاہ دروازَس تَلٕے، بہٕ نیرٕ نہٕ اور۔ موج، ییٚکیٛاہ بہٕ دِمَے ژےٚ ووٹ، خبر فرق ما گژھی۔ وٕچھ کۭژ زُو گٔے ضایع۔ نا کھُردو تہٕ نا بُردو۔ ہتا کتھٕ پٮ۪ٹھ زیٹھروو تۄہہِ یوٗت مسلہٕ۔ اتھ ونان ہارِ نہٕ سودا تہٕ بازرس کھلبٔنۍ۔ پٮ۪ٹھٕ گٔے کٲم تہِ بِہِتھ۔ کُنہِ کِنۍ نہ چھُ دفتر کھُلان کانٛہہ، نہ چھُ کٲم یِوان کرنہٕ کینٛہہ۔ بڑٕ پریشٲنی گٔے، سخت پریشٲنی گٔے۔ خٲر، توتہِ چھِ مےٚ سٲری چیٖز أنِتھ، بازر چھُنہٕ پٮ۪وان گژھُن۔ اگرے 10 رٮ۪تن تہِ روزِ یِتھَے پٲٹھۍ چالو، مےٚ کیٛاہ گرٛین چھُ؟ اَتھ وَنان لَبیو پونٛسو۔ اے رشا، رشو، اے رشا، درٛاو نٮ۪بر نیر۔ کیٛاہ حظ خۄجہِ صٲب؟ ژٕ چھُکھ نا بوزان حالم؟ بہٕ اوسُس آوُر، اوسُس أنٛدرٕ کَنہِ تٔمِس۔ آوُر چھُکھ ژٕ ہمیشہِ آسان۔ ژٕ کر اکھ چیٖز کٲم، لایٹ پہمن چایہِ کپ اَکھ، کھنٛڈ کم ترٛٲوِتھ۔ خۄجہِ صٲب، نیٚبرٕ چھِ کَنہِ جنٛگ۔ مےٚ چھُ باسان أنٛدرٕ کَنہِ چٮ۪مو چاے۔ ہا۔ نَتہٕ حظ یہِ کَنیا وَنیا۔ ہتا دُشمنن تہٕ بد کَن۔ وۄنۍ خۄجہِ چھُسا بہٕ کِنہٕ ژٕ؟ ژٕے حظ۔ اَدٕ ژٕ کیٛاہ چھُکھ کران زیادٕ؟ اَن چایہِ کپ۔ گوٚو بیٛاکھ وۄنۍ۔ ہاے ہاے خۄدایا۔ دَپان چھُس، تِم لُکھ کیٛاہ آسَن کران، یِم مےٚ نِش موٚزوٗرۍ ٲسۍ کران، یا یِم تِم ریڈٕ وٲلۍ ٲسۍ، پٹرِ پٮ۪ٹھ ٲسۍ، دۄہَس ٲسۍ نَمژَم گالان، کرٛٮ۪کہٕ دِوان، تہٕ شامَس ٲسۍ یہِ عیال پَنُن کھیٛاوان۔ تِم کیٛاہ آسَن وٕنکٮ۪س کران؟ خٲر، اَتھ وَنان پَنُن پَنُن مُقدر، پَنُن پَنُن تقدیٖر۔ خۄداے کٔرِن تی، یہِ اَسہِ کیُتھ جان گژھِ۔ خۄدایا، پَنُن فضل تہٕ کرم۔ خبر کۭتۍ زُو آسَن ضایع گٔمٕتۍ۔ کنڈِشن کیٛاہ سا تیزو صحیح۔ اوہ، اوہ۔ حاجی صٲب! کوٚت چھُ گژھُن؟ ہتا، میانہِ گوٚبرا، خانداری چھم دادِ سۭتۍ چرنٛگ دِوان۔ ژٕ نِمہٕ ہسپتال تام، مےٚ دیٖتو ہسپتال گژھنُک اجازت۔ ہتا یارٕ، وَنان کیٛاہ چھُکھ ژٕ؟ ژےٚ چھے نا پَے سٲرسٕے علاقس ہے کرفیو چھُ؟ اہن حظ، تہِ چھم پتہ، مگر مہربٲنی کٔرۍتو، کینٛژھا کٔرۍتو، مےٚ مَرِ خاندارِنۍ، سۄ گٔے تُہنٛز مہربٲنی۔ چون تہِ چھُ ٹھیٖک۔ مےٚ وَن تہٕ اکھ کَتھ، اَتہِ زَن گوٚو ٹایَر سیل یا فایرِنٛگ گٔے، ژٕ کیٛاہ کَرَکھ؟ ہتہٕ حظ پُشراوو تَتھ ذاتَس، بیٚیہِ کیٛاہ کَرو؟ وٕچھ سا خالد صٲب، ژےٚ چھے پَے کرفیو کیٛاہ چھِ لاگان؟ اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ تہِ زِٹھ۔ کرفیو چھِ أسۍ لاگان لُکَن ہٕنٛدِ مالہٕ جانہٕ کہِ حفاظتہٕ خٲطرٕ۔ اس لیے أسۍ چھِنہٕ یَژھان کٲنٛسہِ ہٕنٛدِس مالَس یا جانَس گوٚژھ نۄقصان واتُن۔ وۄنۍ ژٕ چھُکھ مجبوٗر تہٕ بہٕ پرٛژھٕ صاحبَس، پَرواے چھُنہٕ کِہیٖنۍ۔ اگر تٔمۍ مون، ٹھیٖک چھُ، اگر نہٕ مونُن تہٕ بہٕ ہٮ۪کہٕ نہٕ پَتہٕ کِہیٖنۍ کٔرِتھ۔ اَتھ اوس میون خۄدا دِنہِ عزت، بہٕ اوسُس پیارٕ ییٚتہِ۔ آ، روز تٔتی، بہٕ یِمَے صاحبَس پٮ۪ٹھ۔